از اگر سانہِ کٔشیٖرِ رنگ رنگ نار دزان چھِ، زول کیٛاہ؟ زالن وٲلۍ کم چھِ؟ اگر بے دینی عام چھِ، کرن وٲلۍ کم چھِ؟ اگر فحاشی عام چھِ، کرن وٲلۍ کم چھِ؟ اگر عریانی عام چھِ، کرن وٲلۍ کم چھِ؟ اگر ژےٚ کربلا پوٚرمُت آسٮ۪تھ، پٔرِتھ سوٚرمُت آسٮ۪تھ، تیٚلہِ ترہی ژےٚ فِکرِ، اہلِ بیتو کمہِ خٲطرٕ دِژ قۄربٲنی۔ مےٚ چھِ تِم تہِ وٕچھمٕتۍ، یِم منقبت چھِ پران، مجلس چھِ اٹینڈ کران، مگر گرن منٛز چھکھ فحاشی، بے دینی، مغربی تہذیب، شریعت محمدُک نہٕ کانٛہہ ناوٕے صلی اللہ علیہ وسلم۔ منافقت۔ اکھ بوٚڑ رول یُس کربلاہس منٛز ادا کوٚر أکۍ بٔڑۍ منافقن، بٔڑۍ یزیدین، بوٚڑ رول ییٚمۍ کربلاہس منٛز ادا کوٚر، بوٚڑ رول حضرت امام عالی مقام شہید کرنس منٛز، اہلِ بیت رسول صلی اللہ علیہ وسلم خاکس منٛز ملاونس منٛز۔ اور تِتھۍ رول چھِ وٕنکیٚنس سٲنِس معاشرس منٛز موجود، تِتھۍ کردار چھِ وٕنکیٚنس سٲنِس معاشرس منٛز موجود۔ سُہ رول اوس کربلاہس منٛز شمرِ لعین سُنٛد، شمرِ لعین سُنٛد رول۔ اور آز چھِ جایہِ جایہِ تِتھۍ ہی شمرِ موجود، یِم دینِ اسلامس کُنہِ نتہٕ کُنہِ رنگس منٛز نۄقصان واتناوان۔ چاہے پتہٕ ٲسۍ تنکھ عٲلمانہٕ لباس تہِ لٲگِتھ، پتہٕ ٲسۍ تنکھ مولوی لباس تہِ لٲگِتھ، مگر شمرِ سُنٛد کردار چھُکھ پانس اندر۔ دعوٲیی کران ممبرس پٮ۪ٹھ، أسۍ چھِ حسینی، مگر کردار چھُکھ خدا تہٕ رسول خدا سُنٛد حٲضِر نٲظِر زٲنِتھ سُہ ونان، کردار چھُکھ شمرِ لعین سُنٛد۔ کردار چھُکھ بڑوان۔ ژےٚ چھے ونان کاندر وانس تہٕ گوٗرۍ وانس تہٕ بازرن منٛز دینی بحث کرن والہِ، دین چھُنہٕ یوٗت سستہٕ۔ دین چھُنہٕ یوٗت سستہٕ کہِ ژٕ چھُکھ نہٕ مسجد شریفس منٛز یِتھ ہٮ۪کان، ژٕ چھُکھ نہٕ نماز پٔرِتھ ہٮ۪کان تہٕ بحث کران بٔڑۍ بٔڑۍ۔ دین چھُنہٕ یوٗت سستہٕ۔ عمرو ابن سعد اوس یزیدی فوجس اوس کمانڈر۔ ابتداہس اندر اوس عمرو ابن سعد۔ یِم چھِ مختلف کریکٹر یِم اَسہِ برونٛٹھ کُن اَنٕنۍ چھِ۔ کیازِ یِمن کریکٹرن ہٕنٛز پہچان چھِ ضروٗری۔ اگر أسۍ یِم کردار زانٕنۍ تگن، پتہٕ یِتھی شمر تہٕ عمرو ابن سعد ابن زیاد ہی کریکٹر کرو پننہِ زندگی منٛز نٮ۪بر، أسۍ گژھو کامیاب۔ اسہِ اندر یی حسین سُنٛد کردار، اسہِ اندر یی کربلا، اسہِ اندر یی جذبہ قربٲنی، اسہِ اندر یی محبت اسلام، اسہِ اندر یی محبت دین، اسہِ اندر یی عشق محمد رسول اللہ۔ اتہِ تری ژےٚ فکرِ نعت خوانس کُس مقام چھُ۔ اتہِ تری فکرِ نعت خوانی کتھ چیٖزس چھِ ونان۔ اتہِ تری فکرِ درود کتھ چیٖزس چھِ ونان۔ اتہِ تری فکرِ کربلا کتھ چھِ ونان۔ اتہِ تری فکرِ حسینیت کیٛاہ گٔے۔ اتہِ تری فکرِ یزیدیت کیٛاہ گٔے۔ عمرو ابن سعد اوس یزیدی فوجس کمانڈر، اتھ لشکرس اوس کمانڈر۔ سورُے یزیدی لشکر اوس تابع عمرو ابن سعدس۔ أمِس اوس وننہٕ آمُت، اگر ژےٚ یہِ جنگ زیوٗنُتھ، امام عالی مقام کوٚرتھن شہید، خاندان نبوت صلی اللہ علیہ وسلم مِلوتھن کربلہٕ خاکس منٛز، أمِس اوس آمٕژ دِنہٕ ریٚیِچ حکوٗمت۔ کمِچ؟ أمِس کمیُک اوس وعدٕ؟ زبان کھولو، کمِچ؟ ریٚیِچ حکوٗمتُک اوس أمِس وعدٕ۔ یہِ چھُ تمام تِمن کٲشرٮ۪ن کریکٹرن جواب، یِم کٲشِرۍ کریکٹر اسہِ وٕنیُک تامتھ أکِس لباسس منٛز ٲسۍ، وۄنۍ چھِ وارٕ وارٕ ہٮ۪وان بیٚین لباسن منٛز پیش۔ یُس نۄقصان ملتس اسہِ یِتھیو کردارو تہٕ کریکٹرو سۭتۍ گوٚو، یِم چھِ تِمے کردار کریکٹر یِم کربلس منٛز یزیدی لشکرس منٛز موجود ٲسۍ۔ تھٲیزیو کتھ یاد، بہٕ کیٛاہ چھُس۔ میون اشارٕ چھُ تِمن مسلمانن کُن، یِم مسلمانی لباس لٲگِتھ چھِ، اسلامٕے چھِ ونان، قرآن حدیث چھِ بیان کران، مگر مقصد چھُکھ نہٕ ٹھیٖک کینٛہہ، کردار تہٕ کریکٹر چھُکھ نہٕ ٹھیٖک کینٛہہ۔ پنُن سر چھُکھ جھُکومُت بٲطلس برونٛٹھ کنہِ۔ بٲطلس سۭتۍ چھکھ بیعت کٔرمٕژ۔ تِہنٛدٮ۪ن پروگرامن چھِ عملی جامہٕ لاگنہٕ خٲطرٕ کٲم کران۔ مسلمانن چھِ ونان أسۍ چھِ کلمہٕ گو۔ مسلمانن چھِ ونان أسۍ چھِ ٹھیکہٕ دار۔ مسلمانن چھِ ونان أسی گٔے پیروکار۔ مسلمانن چھِ ونان سورُے گٔے أسی۔ ییٚمِس أسۍ فتوا دِمو یہِ گوٚو ٹھیٖک، تُہۍ مٲنِوُن سُہ گوٚو ٹھیٖک۔ ییٚمِس أسۍ ونو نہ یہِ چھُنہٕ ٹھیٖک، سُہ مٲنِوُن یہِ چھُ غلط۔ اتھ اندر چھِ اغراض و مقاصد۔ أمِس ٲس رئیس حکومتُک آمُت وعدٕ کرنہٕ۔